بسم اللہ الرحمن الرحیم۔ آز چھِ 26 ستمبر، آز چھِ بٹوار تہِ، صفرُک چھُ آز 8 تٲریٖخ۔ سٲنۍ کِتاب چھِ آز پٲنٛژمہِ ہٕنٛز کٲشُر، سون سبق چھُ کمپیوٗٹر۔ پیج نمبر چھِ اَسہِ 51۔ کھوٗلۍتو تُہۍ، یہِ وٕچھتو تُہۍ۔ کمپیوٗٹر چھِ اَکھ مِشیٖن اَکھ، ییٚمہِ کہِ ذٔریعہٕ أسۍ واریاہ کامہِ چھِ ہٮ۪کان کٔرِتھ جلدی جلدی، گَرَس منٛز بِہِتھ، دُکانَس پٮ۪ٹھ بِہِتھ، سکوٗلَس پٮ۪ٹھ بِہِتھ، بینکَن منٛز، ہر کُنہِ دفترَس منٛز چھِ وٕنکیٚنَس اَمہِ کہِ ذٔریعہٕ سارے کامہِ یِوان کرنہٕ۔ چاہے اَسہِ لیکھُن آسہِ، چاہے اَسہِ پَرُن آسہِ، چاہے اَسہِ فوٹوگرافری آسہِ کَرٕنۍ، شکل آسہِ بَناوٕنۍ، سامان آسہِ ہیوٚن، سامان آسہِ کٕنُن، یہِ سورُے کینٛہہ کار چھِ وٕنکیٚنَس کمپیوٗٹرٕکۍ ذٔریعہٕ اِنسان ہٮ۪کان کٔرِتھ۔ اَتھ کمپیوٗٹرَس کۭتیٛاہ حِصہٕ چھِ، یِمَن حِصَن کیٛاہ ناو چھِ، یی چھِ سٲنِس سبقَس منٛز اَسہِ پَرُن۔ وٕچھتو تُہۍ پیج نمبر 51س پٮ۪ٹھ، computer, machine, computer program, hardware, monitor, CPU, mouse, keyboard, screen تہٕ فِلم۔ یِم چھِ اَمِکۍ مُختٔلِف چیٖزَن ہٕنٛدۍ ناو۔ کمپیوٗٹر چھِ اَکھ مِشیٖن۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بَجہِ کامہِ وٕچھ وٕچھ کٔرِتھ چھِ ہٮ۪کان۔ یعنی مِشیٖن سۭتۍ چھِ اِنسان جلدی جلدی کٲم کَران۔ کمپیوٗٹر سۭتۍ تہِ چھِ أسۍ واریاہ کامہِ کَران۔ کمپیوٗٹر چھِ دفترَن منٛز، دُکانَن پٮ۪ٹھ، گَرَن منٛز، سکوٗلَن منٛز، بینکَن منٛز، پرٛٮ۪تھ جایہِ۔ کمپیوٗٹرَس چھِ ژور بٔڑۍ حِصہٕ، یہِ چھُ یاد تھاوُن۔ اَتھ کٕم ژور بٔڑۍ حِصہٕ چھِ، تِم چھِ بۄنہٕ کَنہِ لیکھِتھ۔ CPU، یہِ چھُ اَکھ۔ مانیٹر چھُ بیٛاکھ۔ ماوُس گوٚو یہِ گۄگڑٕ سٕنٛدۍ پٲٹھۍ۔ کی بورڈ گوٚو یہِ۔ چھُ کمپیوٗٹرَس منٛز تُہۍ وٕچھان، کی بورڈ چھِ یِم بٹن آسان، ماوُس چھِ اَتھ چھِ زیٖر زیٖر پٮ۪وان دِنۍ، مانیٹر گٔے یہِ سکریٖن ہِش، CPU چھِ یہِ بیٛاکھ چیٖز یِم دِماغ۔ یِمن ژورن چیٖزن چھِ ہارڈوِیَر وَنان۔ CPU چھُ کمپیوٗٹرُک دِماغ۔ یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ اَتھ منٛز چھِ اَکھ چیٖز یَتھ ہارڈ ڈِسک چھِ وَنان۔ تَتھ منٛز چھِ مُختٔلِف ضروٗرتَن ہٕنٛدۍ سٲری پروگرام سٔمِتھ یِوان تھاونہٕ۔ یعنی ہارڈ ڈِسکَس منٛز چھِ ہٮ۪کان سورُے کینٛہہ اِنسان سیو کٔرِتھ۔ پروگرام زَن گوٚو کٲم کَرنٕچ وَتھ۔ مثلاً لیکھنُک پروگرام، شکلہٕ بناونُک پروگرام، میوٗزِک بوزنُک پروگرام، فِلم وٕچھنُک پروگرام، ساینسی پروگرام بیترِ بیترِ۔ یِم سٲری پروگرام چھِ أسۍ اِنسان اَتھ منٛز ہٮ۪کان وٕچھِتھ۔ اَتھ چھِ سافٹ وِیَر تہِ وَنان۔ سافٹ وِیَر چھُنہٕ کمپیوٗٹرُک پَنُن حِصہٕ، یہِ چھُ اَمہِ نِش الگ۔ یہِ چھُ اَتھ یورَے بَرُن پٮ۪وان۔ مانیٹر چھِ زَن تہِ ٹی وی، مانیٹر چھِ ٹی وی یِکۍ پٲٹھۍ سکریٖن۔ اَتھ چھِ سکریٖن، یَتھ پٮ۪ٹھ أسۍ لیوٗکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھِ۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کَران، یعنی یِہوٚے چھِ ہاوان اَسہِ اورٕ أسۍ کَتَتھ وٲتۍ، أسۍ کیٛاہ چھُ کَرُن۔ پَتہٕ گوٚو ماوُس۔ ماوُس چھُ لۄکُٹ، یہِ چھُ اَتھَس تَل تھاونہٕ یِوان۔ یہِ چھُ CPUوَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ وۄنۍ چھُ ماوُس تارِ بغٲر تہِ آسان۔ اَمہِ چہِ زیرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پَکناوان۔ یہِ چھِ کمپیوٗٹرٕچ سٹیئرنگ۔ کی بورڈ۔ کی بورڈ چھُ ہارڈ ویئرُک بیٛاکھ حِصہٕ۔ یہِ تہِ چھُ CPUوَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ اَتھ پٮ۪ٹھ چھِ واریاہ بٹن ہی، یِمن پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشان لیکھِتھ چھِ، یُس یہِ بۄنہٕ کَنہِ چھِ۔ یِمن بٹنن پٮ۪ٹھ اونٛگجہِ سۭتۍ لوٚت لوٚت بار ترٛاونہٕ سۭتۍ چھِ أسۍ کمپیوٗٹرس پنٕنۍ کٲم ہٮ۪وان۔ یُس تہِ کٲم أسۍ کرو، سُہ ہٮ۪کو أسۍ کمپیوٗٹرس منٛز سٔمِتھ تھٲوِتھ تہٕ ضروٗرتہٕ وِزِ مُژرٲوِتھ۔ کمپیوٗٹرس سۭتۍ چھِ آز کل أسۍ سٲرسٕے دُنیاہس سۭتۍ جُڑِتھ۔ یہِ کینٛژھا دُنیا کِس کُنہِ تہِ کوٗنس منٛز سپدان چھِ، تَمِچ چھِ أسۍ خبر تھاوان۔ أسۍ کُنہِ تہِ جایہِ آسو، أسۍ ہٮ۪کو کمپیوٗٹر سۭتۍ اکھ أکِس شِش سوٗزِتھ تہٕ کتھ باتھ کٔرِتھ۔ کمپیوٗٹر سۭتۍ اگر پرنٹر تہِ جوٗڑِتھ تھاوو، أسۍ ہٮ۪کو کمپیوٗٹر سۭتۍ کٔرمٕژ کٲم چھٲپِتھ تہِ۔ أسۍ ہٮ۪کو کمپیوٗٹر سۭتۍ موسیٖقی تہِ بوٗزِتھ، اگر اَتھ سۭتۍ سپیٖکر جوٗڑِتھ تھاوو۔ فِلم تہِ ہٮ۪کو کمپیوٗٹرس پٮ۪ٹھ وٕچھِتھ، اگر أسۍ اَتھ منٛز فِلمہِ ہٕنٛز ڈِسک بَرو۔ کمپیوٗٹر ورٲے ہیٚکہِ نہٕ آز کل دُنیا پٔکِتھٕے۔ کمپیوٗٹر چھُ تجارتس منٛز، ساینسی تجرُبہٕ کرنس منٛز، ہسپتالن منٛز، دفترن منٛز، مواصلاتس منٛز تہٕ تحقیٖقس منٛز بے شُمار کامہِ کران۔ دۄہ کھۄتہٕ دۄہ چھُ کمپیوٗٹرُک طاقت ہُران۔ نٔوۍ کمپیوٗٹر آسن سٮ۪ٹھاہ طاقتور، اَمہِ سۭتۍ ہیٚکہِ اِنسان کینٛہہ تہِ کٔرِتھ۔ باقی پرو أسۍ اِنشاءاللہ۔